السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کیسے ہیں آپ سب؟ امید ہے کہ آپ سب خیریت سے ہوں گے۔ الحمدللہ، میں بھی خیریت سے ہوں۔ جیسے کہ آپ سب کو پتہ ہی ہے کہ ہم سورہ بقرہ کی تفسیر کر رہے ہیں، جس میں ہم نے آیت نمبر 30 تک کمپلیٹ کیا ہے۔ آج ہم آیت نمبر 31 کو لیں گے۔ قالوا سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم۔ وہ بول اٹھے، آپ ہی کی ذات پاک ہے، جو کچھ علم آپ نے ہمیں دیا، اس کے سوا ہم کچھ نہیں جانتے۔ حقیقت میں علم و حکمت کے مالک تو صرف آپ ہیں۔ یہِ اوس آیت نمبر 30 یَس اردو ترجمہٕ، 31س، آیت نمبر 32 نِمو أسۍ۔ قال يا آدم أنبئهم بأسمائهم فلما أنبأهم بأسمائهم قال ألم أقل لكم إني أعلم غيب السماوات والأرض وأعلم ما تبدون وما كنتم تكتمون۔ اللہ نے کہا، آدم، تم ان کو ان چیزوں کے نام بتاؤ۔ چنانچہ جب اس نے ان کے نام ان کو بتا دیے تو اللہ نے فرشتوں سے کہا، کیا میں نے تم سے نہیں کہا تھا کہ میں آسمانوں اور زمین کے بھید جانتا ہوں، اور جو کچھ تم ظاہر کرتے ہو اور جو کچھ چھپاتے ہو، مجھے اس سب کا علم ہے؟ آیت نمبر 33۔ وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا وَلِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ أَبَىٰ وَاسْتَكْبَرَ وَكَانَ مِنَ الْكَافِرِينَ۔ اور اس وقت کا تذکرہ سنو جب ہم نے فرشتوں سے کہا کہ آدم کو سجدہ کرو، چنانچہ سب نے سجدہ کیا سوائے ابلیس کے، اس نے انکار کیا اور متکبرانہ رویہ اختیار کیا اور کافروں میں شامل ہو گیا۔ وۄنۍ وٕچھو أسۍ یِمَن آیتَن ہُنٛد تفسیٖر۔ فرشتوں کے سامنے آدم علیہ السلام کی عظمت کا عملی مظاہرہ اور ان کا امتحان لینے کے لیے انہیں آدم علیہ السلام کو سجدہ کرنے کا حکم دیا۔ یہ سجدہ عبادت کا نہیں، تعظیم کا سجدہ تھا، جو بعض پچھلی شریعتوں میں جائز تھا۔ بعد میں تعظیم کے لیے بھی اللہ تعالیٰ کے سوا کسی اور کو سجدہ کرنے کی سختی سے ممانعت کر دی گئی۔ ییٚتٮ۪ن چھُ آمُت وننہٕ کہِ رب العالمیٖنَن دیُت حُکُم فرشتن کہِ آدم علیہ السلامس کٔرِو سجدٕ۔ یہِ اوس نہٕ، مطلب، سُہ سجدٕ کینٛہہ یُس اللہ تعالیٰ ہس أسۍ کران چھِ۔ یہِ اوس تعظیٖمُک سجدٕ، مطلب، عزتُک سجدٕ، یُس برونٛٹھ ٲس یِوان کرنہٕ، مطلب، تعظیٖم خٲطرٕ۔ مگر تَمہِ پَتہٕ آو یہِ تہِ بنٛد کرنہٕ، یہِ رۄبَس علاوٕ ہٮ۪کو نہٕ یہِ سجدٕ تہِ کٲنٛسہِ کٔرتھٕے، سوائے اللہ تعالیٰ ہَس برونٛٹھ کَنہِ ہٮ۪کو أسۍ کٔرِتھ۔ تاکہ شرک کا کوئی شبہہ بھی پیدا نہ ہو۔ اگر یہِ آسہِ ہا وٕنہِ تہِ چلان، تُہۍ وٕچھِو، اَکھ آو یہِ سجدٕ بنٛد کرنہٕ، تعظیٖمُک سجدٕ، پھر بھی چھِ لُکھ شرک کران، مطلب، کُنہِ تہِ جایہِ گژھان۔ گۄڈٕنٮ۪تھ وَنہو تۄہہِ بہٕ اَکھ کَتھ کہِ اگر أسۍ کُن، تُہۍ وٕچھِو، اگر نہٕ اَسہِ زَنان مۄہنٮ۪ن اِجازت چھُ قبرِستان کِنۍ نیرنَس، یوٚتام نہٕ اَسہِ کینٛہہ مجبوٗری کٲم آسہِ، پھر بھی گژھن اَسہِ آسٕنۍ، مطلب، أسۍ گژھو آسٕنۍ پوٗرٕ ڈٔکِتھ، پردَس منٛز گژھو آسٕنۍ۔ ییٚلہِ وۄنۍ مجبوٗری آسہِ، وَتھ آسہِ تَپٲرۍ کینٛہہ ایمرجنسی آسہِ، نَتہٕ چھُنہٕ اَسہِ اِجازت قبرِستان کِنۍ نیرنَس تہٕ قبرِستانَس منٛز دٲخٕل گژھنَس چھِنہٕ اَسہِ بِلکُلٕے۔ کیٛازِکہِ یہِ چھُ آمُت وَننہٕ کہِ یۄس زٔنۍ قبرِستانَس منٛز اَژِ، تٔمِس ہایہِ نہٕ جنتُک مُشُک۔ تُہۍ وٕچھِو، تہِ گۄڈٕنٮ۪تھ چھِ أسۍ لُکھ، کٔشیٖرِ منٛز چھُ یہِ زیادٕ عام، گۄڈٕنٮ۪تھ چھِ أسۍ، مطلب، تعمیٖر کَران قبرِستانَس منٛز، پَتہٕ چھِ زَنہِ اَژان تور، پَتہٕ چھِ لاگان سجدٕ کَرٕنۍ۔ وٕچھِو، رب العالمیٖنَس بغٲر ما ہٮ۪کو أسۍ کٲنٛسہِ سجدٕ کٔرِتھ؟ کیٛازِکہِ بیٚیہِ وَنہو تۄہہِ بہٕ اَکھ کَتھ، یُس ییٚمہِ دُنیا درٛاو، تٔمِس چھَنہٕ ییٖژاہ قوت کہِ سُہ ہیٚکہِ سٲنۍ کانٛہہ تہِ، مطلب، سون کانٛہہ تہِ دُعا قبوٗل کٔرِتھ، کانٛہہ تہِ کٲم کٔرِتھ۔ اللہ تعالیٰ چھُ فرماوان، بہٕ چھُس، مطلب، ییٚلہِ کانٛہہ، ییٚمہِ دُنیا چھُ نیران۔ رب العالمیٖن چھُ فرماوان کہِ بہٕ چھُس، سُہ مُردٕ چھُ تِژٕے ہَن بوزان، ییٖژاہ بہٕ چھُس تٔمِس قوت دِوان، تَمہِ علاوٕ چھُنہٕ سُہ بوزان کینٛہہ۔ تُہۍ وٕچھِو، ییٚلہِ رب العالمیٖنٕے تٔمِس تِژٕے قوت چھُ دِوان تہٕ تِژٕے ہَن چھُ سُہ ہٮ۪کان بوٗزِتھ۔ تَمہِ پَتہٕ چھُنہٕ مُردٕ بوزان کینٛہہ۔ ییٚلہِ اللہ تعالیٰ قوت دِیَس، تیٚلہِ ہیٚکہِ بوٗزِتھ۔ مگر اللہ تعالیٰ چھُ فرماوان کہِ بہٕ چھُس أمِس قوت دِوان تہٕ تِژٕے ہَن چھُ یہِ بوزان۔ تُہۍ بوٗزِو، یُس ییٚمہِ عالمہٕ آسہِ نیوٗرمُت، سُہ ہیٚکیٛاہ سٲنۍ کانٛہہ حاجت روٲیی کٔرِتھ؟ نہ، کیٛازِکہِ یہِ چھِ اَسہِ، ہر کٲنٛسہِ چھِ یہِ کَتھ سَمٕجھ یِوان، مگر پھر بھی چھُ پَنُن پان خسارَس منٛز تھاوان۔ مطلب، سۄ غفلت چھِ آسان اِنسانَس کہِ اِنسانَس اگر تُہۍ وٕچھِو، لۄکُٹ بَچہِ چھِنہٕ سَمجھاوان، تٔمِس چھِ یِوان کَتھ سَمٕجھ کہِ یہِ چھُ غلط، یہِ چھُ ٹھیٖک، یَتھ نزدیٖک گٔژھۍ زِ نہٕ، اَمہِ سۭتۍ واتی ژےٚ نۄقصان۔ مطلب، لۄکُٹ بَچہِ چھُ سَمجھان، تُہۍ وٕچھِو، بوٚڑ کیٛازِ سَمجھِ نہٕ؟ بوٚڑ تہِ چھُ سَمجھان، مگر أمِس چھِ آسان غفلت۔ یہِ چھُ آسان، مطلب، أمِس چھُنہٕ پَتہٕ یَژھنٕے رۄب ہدایت کَرُن۔ تۄہہِ ووٚنوُ نا مےٚ پٔتمٮ۪ن آیتَن منٛز کہِ رب العالمیٖن چھُ دَپان، ییٚلہِ یِم أتھۍ پٮ۪ٹھ أکسٕے چیٖزَس پٮ۪ٹھ ڈٔٹِتھ چھُ روزان، ییٚلہِ اَکھ بَندٕ شِرک، شِرک، شِرک کَران چھُ، رب العالمیٖن چھُ أمِس پَتہٕ پنٛنہِ رحمتہٕ نِش تہِ دوٗر کَران۔ رب العالمیٖن چھُ أمِس دِل بَناوان سخت کہِ پَتہٕ چھُنہٕ یہِ ہدایتہٕ خٲطرٕ دُعا تہِ کَران کینٛہہ۔ تہٕ بیٚیہِ یوٚتام نہٕ اَکھ بَندٕ پنٛنہِ خٲطرٕ ہدایتہٕ خٲطرٕ دُعا کَرِ تہٕ توٚتام میلہِ نہٕ تٔمِس ہدایت کینٛہہ۔ رب العالمیٖن چھُ وَنان، گۄڈٕ گژھِ اَکھ بَندٕ پنٛنہِ خٲطرٕ پانہٕ ہدایتُک دُعا کَرُن، تیٚلہِ ہٮ۪کہٕ بہٕ تٔمِس ہدایت کٔرِتھ۔ یا کانٛہہ بَندٕ چھُ آسان، کینٛہہ چھُ آسان زِندگی منٛز، مطلب، تیُتھ کینٛہہ چھُ آسان کہِ اِنسان چھُنہٕ ہٮ۪کان پانٛژھ ٹایم نٮ۪ماز ادا کٔرِتھ۔ مطلب، تِم بَندٕ یِم پَتہٕ رب العالمیٖنَس برٛونٛہہ کُن گِڑگِڑاوان چھِ، رب العالمیٖنا، مےٚ دِ سجدَن ہٕنٛز توفیٖق واپَس۔ تُہۍ وٕچھِو، ییٚمِس سجدَن ہٕنٛز توفیٖق آیہِ نا چھِنہٕ، تٔمِس آو زِندگی منٛز سورُے نِنہٕ۔ تہٕ دُعا گژھِ کَرُن، رب العالمیٖنا، مےٚ چھے نہٕ سۄ خوشی ضوٚرَتھ یَتھ منٛز مےٚ ژٕ دوٗر گژھکھ، یَتھ منٛز مےٚ سجدَن ہٕنٛز توفیٖق یی چھِنہٕ، یَتھ منٛز مےٚ چون شُکُر کَرُن یی چھِنہٕ، مطلب، ژےٚ برٛونٛٹھ کَنہِ منٛگنُک توفیٖق یی چھِنہٕ۔ رب العالمیٖنا، مےٚ چھُے سُہ غم ایٚکسیٚپٹ، بہٕ چھسے سُہ غم یَژھان پنٛنہِ زِندگی منٛز، ییٚمہِ سۭتۍ ژٕ مےٚ قریٖب یِکھ، ییٚمہِ سۭتۍ مےٚ سجدَن ہٕنٛز توفیٖق بَڑِ زیادٕ، ییٚمہِ سۭتۍ بہٕ زیادٕ ژےٚ برٛونٛہہ کَنہِ سجدٕ کَرٕ، کیٛازِکہِ سۄ خوشی چھَنہٕ کُنی لَگان یَتھ منٛز اَسہِ رۄب دوٗرِ۔ سُہ غم چھُ سانہِ خٲطرٕ بہتریٖن، یَتھ منٛز اَسہِ رب العالمیٖن نزدیٖک یِیہِ۔ رۄب کٔرِن تُہٕنٛزَن زِندگِیَن تہٕ میٛانہِ زِندگی منٛز یی عطا کہِ اگر غمٕے یی أکِس اِنسانَس، مگر اللہ تعالیٰ گژھِ نہٕ سانہِ زِندگی منٛز دوٗر گژھُن کینٛہہ۔ أکِس بَندَس چھُنہٕ کِہیٖنۍ روزان۔ ییٚتٮ۪ن چھُ بیٚیہِ آمُت وَننہٕ کہِ، مطلب، تعظیٖمُک سجدٕ اوس یِوان برونٛٹھ کرنہٕ، پَتہٕ کوٚر رب العالمیٖنَن سُہ تہِ بنٛدٕے، کیٛازِکہِ رب العالمیٖن چھُ دَپان، یہِ بہٕ چھُس زانان، تہِ چھُو نہٕ تُہۍ زانان کینٛہہ۔ یہِ تُہۍ کھٔٹِتھ چھُو تھاوان، بہٕ چھُس تہِ تہِ زانان۔ تۄہہِ ووٚنوُ مےٚ پٔتمہِ لَٹہِ تہِ، ییٚلہِ أسۍ کانٛہہ دُعا چھِ کَران، فار ایٚگزامپٕل، أسۍ چھِ کُنہِ خٲطرٕ دُعا کَران، رب العالمیٖنا، یہِ گژھِ مےٚ میلُن۔ میلان چھُنہٕ سُہ۔ رب العالمیٖن چھُ وَنان، دَپان، یہِ بہٕ چھُس زانان، تہِ چھُو نہٕ تُہۍ زانان۔ رب العالمیٖن چھُ یہِ تہِ وَنان، اگر نہٕ بہٕ تۄہہِ یہِ دِمہو، بہٕ چھُسو اَتھ بدلہٕ تۄہہِ بہتریٖن آسان، مطلب، مےٚ چھُ تۄہہِ خٲطرٕ آسان بہتریٖن تھوٚومُت۔ اس لیے أسۍ کَتہِ ہٮ۪کو کٲنٛسہِ برونٛٹھ کَنہِ سجدٕ کٔرِتھ؟ بَس صرف اللہ تعالیٰ ہَس برونٛٹھ کَنہِ۔ تُہۍ وٕچھِو، گژھِ ہا برداش رب العالمیٖنَس کہِ، مطلب، رب العالمیٖن بار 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 قرآنَس منٛز وَنان، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ مےٚ ووٚنوُ تۄہہِ پٔتمہِ لَٹہِ تہِ، اگر اَکھ بَندٕ یِہوٚے اَکھ آیت سَمجھِ نا، مطلب، رب العالمیٖنَس کیٛاہ ضوٚرَتھ آسہِ وَنُن، بہٕ چھُس نا تُہُنٛد رۄب، بار بار یاد دِلاوُن کہِ تُہۍ ٲسِو نہٕ کِہیٖنۍ، تُہۍ ٲسِو بے جان، مے دیُتوُ تۄہہِ زُو، تُہۍ کیٛازِ چھُو تیٚلہِ، تُہۍ، بہٕ چھُس نا عبادتُک مُستحق، تُہۍ کیٛازِ چھُو باقیَن عبادت کَران؟ ییٚتٮ۪ن وَنان یہِ کہِ پَتہٕ آو یہِ تعظیٖمُک سجدٕ تہِ بنٛد کَرنہٕ۔ اَمہِ ساتہٕ آیہِ فرشتَن حُکُم دِنہٕ، تُہۍ کٔرِو أمِس برونٛٹھ کَنہِ سجدٕ۔ یہ سجدہ کروانا اس بات کا بھی مظاہرہ تھا کہ فرشتوں کو اس بات کی تلقین کی جا رہی ہے کہ کائنات میں جو چیزیں ان کے اختیار میں دی گئی ہیں، وہ انسان کے لیے مسخر کر دی جائے، تاکہ یہ دیکھا جائے کہ وہ ان کو صحیح استعمال کرتا ہے یا غلط۔ اگرچہ براہ راست سجدے کا حکم فرشتوں کو دیا گیا تھا، مگر اس میں تمام جاندار مخلوقات بھی شامل تھے۔ لہذا ابلیس، جو جنات میں سے تھا، اس پر بھی اس حکم کی تعمیل لازم تھی۔ لیکن جیسا کہ خود قرآن کریم نے دوسری جگہ بیان فرمایا، وہ اللہ تعالیٰ سے کہنے لگا کہ مجھے تو نے آگ سے پیدا کیا اور آدم کو مٹی سے، اسی لیے میں اس سے افضل ہوں، میں اسے کیوں سجدہ کروں؟ قرآن کریم سورۃ الاعراف۔ میں فرماتے ہیں، اس واقعے سے دو سبق ملتے ہیں۔ ایک یہ کہ اپنے آپ کو بذات خود دوسروں سے بڑا سمجھنا اور اپنی بڑائی بگاڑنا کتنا بڑا گناہ ہے۔ اور دوسرا سبق یہ کہ جب اللہ تعالیٰ کی طرف سے کوئی واضح حکم آ جائے تو بندے کا کام یہ ہے کہ اس حکم کو دل و جان سے بجا لائے، چاہے اس کی حکمت اور فائدہ سمجھ میں آئے یا نہ آئے۔ تُہۍ وٕچھِو، ییٚتٮ۪ن وَنہو تۄہہِ بہٕ، ییٚتٮ۪ن چھِ بیٚیہِ اَکھ ذِکِر آمٕژ کَرنہٕ کہِ ییٚلہِ فرشتَن آو حُکُم کَرنہٕ بظٲہِر، تَتٮ۪ن ٲسۍ باقٕے یِم تہِ جاندار مخلوٗقات، تِمَن تہِ آو وَننہٕ کہِ آدمَس کٔرِو تُہۍ سجدٕ۔ ییٚلہِ اِبلیٖسَس آو وَننہٕ، اِبلیٖسَن ووٚن رۄبَس یورٕ واپَس، دوٚپنَس، "بہٕ چھُتھ ژےٚ نارُک بَنومُت، یہِ آدم بَنووُتھ ژےٚ میٚژِ ہُنٛد، بہٕ چھُس اَمہِ کھۄتہٕ افضل، بہٕ کَرا أمِس سجدٕ؟" اِبلیٖسَن مون نہٕ سجدٕ کَرُن۔ مطلب، أمۍ کوٚر سُہ تکبُر، أمِس گوٚو پنٛنہِ جایہِ تکبُر۔ مطلب، أمۍ کوٚر، چھِنہ أڑۍ سُہ پانَس پانَے آسان تعریٖف کَران کہِ بہٕ چھُس ہُہ، بہٕ چھُس یہِ، بہٕ چھُس نہٕ یہِ۔ مطلب، سُہ پانَس پانَے آسان تعریٖف کَران۔ سُہ تہِ چھُ واریاہ زیادٕ بوٚڑ گۄناہ، کیٛازِکہِ زانٛہہ گژھِ نہٕ اِنسان تکبُر کَرُن۔ تُہۍ وٕچھِو، نہ چھُ مال روزَن وول، نہ چھُ اولاد روزَن وول، کِہیٖنۍ چیٖز چھُنہٕ روزَن وول۔ یہِ چھُ، اگر رۄب العالمیٖن کٲنٛسہِ مال چھُنہ دِوان، تُہۍ وٕچھِو، رۄب العالمیٖن چھُ کٲنٛسہِ مال دِوان، پَتہٕ چھُ أمِس کانٛہہ یِوان، دَپان چھُس، "مےٚ کَر مَدَد۔" مطلب، أمِس چھُ فرض بَنان کہِ یہِ کَرِ أمِس مَدَد، کیٛازِکہِ مال چھُ رۄب العالمیٖن دِوان۔ اگر یہِ کَتھ تہِ اِنسانَس سَمٕجھ یی، مال چھُ رۄب العالمیٖن أکِس اِنسانَس دِوان، پَتہٕ اَنٛدِ اَتھٕ بیٚیِس دیُن، تَمیُک ثواب چھُ اِنسانَس میلان۔ مطلب، یوٗتاہ رحیٖم رۄب، پھر بھی ہم شریک ٹھہراتے ہیں۔ کتنا بڑا گناہ ہے، کتنا بڑا گناہ ہے۔ تُہۍ وٕچھِو، ییٚلہِ چھِنہ وَنان سُہ مٔرِتھ مرتب، مطلب، چھِنہ وَنان سُہ، ییٚلہِ اَکھ اِنسان مَرِ، ییٚلہِ قیامتَس منٛز کھڑا گژھِ، مطلب، سُہ افسوٗس آسٮ۪س، واے، بیٚیہِ اَکھ موقعہٕ یی ہے مےٚ دُنیاہَس پٮ۪ٹھ گژھنَس، بہٕ کَرٕ ہا نیک کامہِ۔ مطلب، توٚتام چھِ یِوان تٔمِس برونٛٹھ کَنہِ قرآن چہِ آیتہٕ پیش کَرنہٕ، دلایل پیش کَرنہٕ، احادیٖث پیش کَرنہٕ، مگر یہِ چھُنہٕ عمل کَران کینٛہہ۔ یہِ چھُ پنٛنِسٕے یَتھ مَزَس منٛز آسان۔ تُہۍ وٕچھِو، یہِ دُنیا چھُنہٕ کِہیٖنۍ۔ أکیٛاہ یہِ ؤری تہِ مۄکلیو، 2025 تہِ لوٚگ ختم گژھنہِ، 2026۔ یہِ چھُنہ اَسی زِندگی وَسان اَکھ اَکھ دۄہ۔ تُہۍ وٕچھِو، راتُک دۄہ یِیا سانہِ زِندگی منٛز واپَس؟ أزکہِ دُہٕکۍ کینٛہہ گَنٹہٕ گٔے، یِم یِنا سانہِ زِندگی منٛز واپَس؟ نہ، البتہ روزِ تی باقٕے، اگر اَسہِ رۄب سٕنٛز عبادت آسہِ کٔرمٕژ۔ بیٚیہِ گژھِ نہٕ اِنسان تکبُر کَرُن کینٛہہ۔ کَمیُک تکبُر؟ أسۍ ہٮ۪کو نہٕ، مطلب، أسۍ چھِیی نہٕ، اَسہِ چھُ رۄب العالمیٖنَن یہِ جان دیُتمُت، اَسہِ چھِ اَمِچ حِفاظت کَرٕنۍ، نہ کہِ مِس یوٗز کَرُن، کہِ أسۍ واتناوو بیٚیِس تکلیٖف یا أسۍ کَرو تِم گۄناہ یِم نہٕ کَرنی گژھن۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ ٲسۍزیو پنٛنہِ خٲطرٕ، میٛانہِ خٲطرٕ یہِ دُعا کَران کہِ رۄبا، تنہٲیی ہِنٛدۍ گۄناہو نِش بچاو اَسہِ۔ تنہٲیی ہِنٛدۍ گۄناہ چھِ اِنسانَس جہنمَس نزدیٖک واتناوان، بلکہِ جہنمَس نزدیٖکٕے یوتَن نہٕ کینٛہہ، جہنمَس اَندَر واتناوان۔ اِنسانَس چھِ آسان، بیٚیہِ گژھِ نہٕ، اگر تۄہہِ کانٛہہ گۄناہ چھُ گوٚمُت یا مےٚ چھُ گوٚمُت، رۄب العالمیٖن فرماوان، تُہۍ ٲسۍزیو نہٕ کٲنٛسہِ نِش وَنان، مےٚ چھِ یِم گۄناہ گٔمٕتۍ۔ البتہ توبہٕ کٔرۍزیو، ییٚلہِ تُہۍ توبہٕ کٔرِو، دِلَس منٛز تھٲیزیو یہِ کہِ میٛٲنۍ یِم گۄناہ آسَن معاف گٔمٕتۍ۔ رۄب العالمیٖن بچٲیِن اَسہِ تنہٲیی ہِنٛدیو گۄناہو نِش۔ مےٚ چھُنہٕ باسان تنہٲیی ہِنٛدیو گۄناہو نِش چھُ بوٚڑ کانٛہہ گۄناہ۔ رۄب العالمیٖن کٔرِن تۄہہِ تہِ ہدایت تہٕ مےٚ تہِ ہدایت۔ یہِ تنہٲیی ہُنٛد گۄناہ چھُ اِنسانَس، مطلب، پَتہٕ کوتاہ رِگرٮ۪ٹ چھُ اِنسانَس آسان، مےٚ کیٛازِ کریٛاو یہِ؟ مطلب، اِنسان گژھِ نہٕ سُہ، چھِنہ وَنان، یہِ چھُنہٕ میٹَر کَران دُنیہٕکۍ لُکھ چھِ وٕچھان، کانٛہہ چھُ وٕچھان۔ وٕچھِو، اگر نیک کٲم چھَنہ أسۍ آسان کَرٕنۍ، أسۍ چھِ وَنان، ہَے، بہٕ چھُس منٛدچھان یا بہٕ چھَس منٛدچھان، یِم وۄنۍ دَپن یِم، وۄنۍ درٛایَکھ ژٕے یہِ کَرنہِ، بہٕ کَرٕ ہا پَردٕ، لُکھ وَنن، وۄنۍ لوگُتھ ژےٚ وٲنۍ کَرُن۔ مطلب، نیک کامہِ منٛز چھِ أسۍ سونٛچان، یَتھ منٛز اَسہِ ثواب میلن، تَتھ منٛز چھِ أسۍ سونٛچان، لُکھ کیٛاہ وَنن۔ یار، ییٚلہِ أسۍ تنہٲیی منٛز گۄناہ چھِ کَران، تَمہِ ساتہٕ چھا أسۍ سونٛچان کہِ اللہ تعالیٰ چھُ اَسہِ وٕچھان؟ مطلب، سۄ ذات چھِ اَسہِ وٕچھان۔ تُہۍ وٕچھِو، ییٚلہِ اَسہِ حِسابُک ٹایم واتہِ، ییٚلہِ ٲخرَتُک دۄہ واتہِ، ییٚلہِ اَسہِ حِساب ہیوٚن، سون اَکھ اَکھ تان دی جواب، بہٕ ییٚمہِ اَتھٕ دَپہِ بہٕ کُس گۄناہ کَرنوہَس، أچھ دَپَن بہٕ کُس گۄناہ کَرنوہَس۔ بیٚیہِ وَنو تۄہہِ بہٕ اَکھ کَتھ، ییٚلہِ ییٚلہِ أسۍ کانٛہہ وٕچھان چھِن، کانٛہہ مطلب کوٗر یا لٔڑکہٕ ییٚلہِ پَکان چھِ آسان، لٔڑکہٕ تہِ چھِ دَپان، أسۍ دِمو اَکھ، چھُنہ آمُت وَننہٕ، اَکھ نظر ہٮ۪کو دِتھ، مطلب اچانک ییٚلہِ وۄنۍ پیٚیہِ سۄ نظر تہِ چھِ بَچاوٕنۍ کہِ لٔڑکہٕ چھِ دَپان، وۄنۍ وٕچھو وۄنۍ کیٛاہ چھُس لٲگِتھ، وۄنۍ وٕچھو کِتھ کٔنۍ چھِ پَکان۔ کورِ چھِ وَنان، وۄنۍ وٕچھ کانٛہہ لٔڑکہٕ، وۄنۍ وٕچھو کِتھ کٔنۍ چھُ پَکان، کیٛاہ چھُ پَکان۔ یِم گٔے نا أچھَن ہٕنٛدۍ گۄناہ۔ مطلب، زِنا چھُ ہَتو طریٖقو، کیٛازِکہِ دَپان، اَکھ نظر چھِ حلال، دوٚیِم چھِ زِناہَس برابر۔ رۄب بَچٲیِن، زِناہَس کوتاہ بوٚڑ سزا چھُ، رۄب العالمیٖن بَچٲیِن اَسہِ، رۄب العالمیٖن بَچٲیِن اَسہِ اَمہِ بَجہِ غلطی نِش۔ بیٚیہِ زیادٕ کھۄتہٕ زیادٕ ٲسۍزیو پنٛنہِ خٲطرٕ دُعا کَران، میٛانہِ خٲطرٕ دُعا کَران۔ بیٚیہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ میٛٲنۍ یہِ چَنَل سَبسکرٛایب، اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھُو یِوان۔ یہِ بیٚیہِ بیٚیہِ اَکہِ لَٹہِ وَنو، بہٕ چھَس اَمہِ موٗجوٗب ترٛےٚ آیتہٕ وَنان کہِ تُہۍ کٔرِو رِپیٖٹ پنٛنہِ لایفہِ منٛز یِم۔ اِنشاء اللہ، اِنشاء اللہ یی، مطلب، یُس تہِ میون ویٖڈیو چھُ وٕچھان، بوزان، لایفہِ منٛز چینٛج۔ تہٕ رۄب العالمیٖن کٔرِنو تۄہہِ تہِ ہدایت، رۄب العالمیٖن کٔرِنۍ مےٚ تہِ ہدایت، رۄب العالمیٖن بَچٲیِن دِکھاوٕ نِش، ریاکٲری نِش، تکبُر نِش۔ بیٚیہِ زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو شِیَر۔ کیٛاہ پَتہ، کیٛاہ پَتہ، کٲنٛسہِ ہٕنٛز لایف گژھِ پوٗرٕ چینٛج میٛانہِ ییٚمہِ، مطلب، قرآن چہِ آیتو سۭتۍ۔ تٔمِس آسہِ یَژھان رۄب العالمیٖن ہدایت کَرُن، ذٔریعہٕ بَنہٕ بہٕ یا ذٔریعہٕ بٔنِو تُہۍ۔ بیٚیہِ چھُ میون اَکُے مقصد ییٚمہِ چَنلہِ ہُنٛد کہِ بَس رۄبہٕ سٕنٛدِ رضامندی خٲطرٕ، باقٕے نہٕ کِہیٖنۍ۔ باقٕے بیٚیہِ اگر کانٛہہ تۄہہِ پنٛنہِ کھۄتہٕ ؤسِتھ ٲسِو وٕچھان، تٔمِس ٲسۍزیو ژوٗرِ پٲٹھۍ واریاہ زیادٕ مدد کران۔ مطلب، یہِ تُہۍ اٮ۪کاڈِنٛگ ٹُہ حیثیت، تُہۍ کیٛاہ حیثیت چھو، کۭژاہ حیثیت چھو، یہِ چھُنہٕ کینٛہہ، ہاے بہٕ کَرٕ ہا أمِس، مےٚ چھُ یُتُے۔ مطلب، زیادٕ کھۄتہٕ زیادٕ چھُپِتھ ٲسۍزیو کران۔ چھِنہ دَپان، اگر تُہۍ کٲنٛسہِ دِیِو، ییٚمہِ اَتھٕ گژھِ نہٕ، یَتھ اَتھَس گژھِ نہٕ لَگٕنۍ پَیی کہِ دٔچھنہِ اَتھٕ اگر کٲنٛسہِ دِمو، کھوورِس اَتھَس گژھِ نہٕ پَیی لَگٕنۍ کہِ، نہ کہِ دِمہوس تہٕ پَتہٕ کَرو سُہ کٲشِر پٲٹھۍ ٹاو ٹاو، ہاے اَسہِ دیُت أمِس، مےٚ کَریوُس مدد، سُہ ہُہ جتاوہوس۔ تٔمِس چھِ بِچٲرِس تَمہِ سۭتۍ ذلالت گژھان۔ سُہ چھُ بِچٲر رَٹان ژھۄپہٕ کٔرِتھ، پَتہٕ چھُ سُہ زیادَے پَہَم کَران، تَمہِ سۭتۍ چھےٚ ذلالت گژھان۔ تَمہِ نِش بہتر چھُ نہ دیُنُے۔ بیٚیہِ صدقہٕ خیرات چھُ ہر کُنہِ مُصیٖبتَس ٹالان۔ یہِ گژھِ اَکھ روٗٹیٖن بَناوٕنۍ کہِ پنٛنہِ خٲطرٕ، گَرِکٮ۪ن ہٕنٛدِ خٲطرٕ یا مول موج یا شُرۍ گژھن مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ صدقہٕ خیرات کَرٕنۍ، صدقہٕ دِنۍ ہر دۄہ، پرٛٮ۪تھ دۄہُک۔ کیٛازِکہِ اگر 10 رۄپیہِ تۄہہِ نِش آسن، پَنٕنۍ نیت تھاوٕنۍ کہِ یہِ چھُ مےٚ پنٛنِس مٲلِس ماجہِ سٕنٛدِ طرفہٕ یا میٛانہِ طرفہٕ یا اولادَن ہٕنٛدِ طرفہٕ دِمہٕ بہٕ یہِ صدقہٕ، تَمہِ سۭتۍ چھُ ہر کانٛہہ مُصیٖبت ٹَلان۔ رۄب العالمیٖن کٔرِنۍ اَسہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کَرنُک توفیٖق عطا۔ باقٕے میون ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔